أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ أزکہِ ویڈیوُک آغاز کرو رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ حدیث سۭتۍ، یِم فرماوان چھِ، "خيركم من تعلم القرآن وعلمه"، یعنی تۄہہِ منٛز چھُ بہتریٖن شخص سُہ یُس پانہٕ ہیٚچھِ قرآن تہٕ بیٚیہِ ہیٚچھنایہِ باقین۔ انشاءاللہ یِہوٚے حدیث مدِ نظر تھٲوِتھ چھِ اَسہِ یہِ چینل اَمے موٗجوٗب بنٲومٕژ، تہٕ بیٚیہِ ہیٚکِو تُہۍ یہِ مزید مقصد ییٚمہِ چینلہِ ہُنٛد کیٛاہ چھِ یَتھ ویڈیوَس منٛز تہِ ہیٚرِ کَنٮ۪تھ وٕچھِتھ۔ زن أسۍ ویڈیو یَتھ پٮ۪ٹھ اپلوڈ چھِ کران، اُمید چھِ تۄہہِ آسن یِم ویڈیو پسند یِوان، تہٕ انشاءاللہ آسن بیٚیہِ یِم ویڈیو آسن تُہنٛدِ خٲطرٕ واریاہ فٲیدٕ مند۔ تہٕ بیٚیہِ چھُ خۄدایَس دُعا زِ خۄداے دِیِن اَسہِ توفیٖق ییٚمہِ قرآنٕچ تِلاوت کرنُک تہٕ بیٚیہِ قرآنُک معنی پرنُک تہٕ تَمہِ قرآن سمجھنُک تہٕ اَتھ پٮ۪ٹھ عمل کرنُک کٔرِن اَسہِ انشاءاللہ خۄداے توفیٖق عطا۔ أزکِس ویڈیوَس منٛز کرو أسۍ کتھ، یِمن چھِ واریاہ عزیزان تِم یِم زن یژھان چھِ قرآن أکِس بہتریٖن آوازِ منٛز پرُن، تِکیازِ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھِ بیٚکِس جایہِ فرماوان، "حسنوا القرآن بصوتكم فإن الصوت الحسن يزيد القرآن حسنا"، یعنی قرآن مجیدس دِیِو پننیو آوازو سۭتۍ زیٖنت، تِکیازِ اکھ بہتریٖن آواز چھِ قرآن چہِ خوٗبصوٗرتی منٛز اضافہٕ کران۔ یقیناً واریاہ دوست چھِ تۄہہِ منٛز تِم تہِ یِم یژھان چھِ اکھ قاری قرآن بنُن، یِم یژھان چھِ قرآن بہتریٖن آوازِ منٛز پرُن۔ انشاءاللہ یہِ ویڈیو یِمنٕے خٲطرٕ۔ اُمید چھِ یہِ ویڈیو یی تۄہہِ پسند، تہٕ تۄہہِ چھِ گُزٲرِش یہِ ویڈیو وٕچھِو تُہۍ ٲخرس تام۔ بیٛاکھ حدیث کرٕ بہٕ ییٚتٮ۪تھ عرض، رسول اللہ صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، "لكل شيء حلية وحلية القرآن صوت الحسن"، یعنی پرٛٮ۪تھ کُنہِ چیٖزس چھِ اکھ زیٖنت آسان، قرآنٕچ زیٖنت چھِ بہتریٖن آواز۔ تہٕ یِتھَے کٔنۍ تۄہہِ منٛز چھِ واریاہ عزیزان تِم، یِم زن یژھان چھِ قاری قرآن بنٕنۍ، یِم یژھان چھِ قرآن بہتریٖن آوازِ منٛز پرٕنۍ۔ تِہنٛدِ خٲطرٕ کرٕ بہٕ آز کینٛہہ نۄقطہٕ عرض۔ انشاءاللہ یِم نۄقطہٕ آسن تِہنٛدِ خٲطرٕ واریاہ فٲیدٕ مند۔ گۄڈٕنیُک نۄقطہٕ چھُ یہِ زِ أمِس اِنسانس منٛز گژھِ قرآنُک شوق پٲدٕ گژھُن، أمِس گژھِ قرآنُک محبت آسُن پانس منٛز، أمِس چھُ گۄڈٕ یہِ شوق پٲدٕ کرُن پانس منٛز۔ اگر أمِس اِنسانس چھُنہٕ قرآن أکِس بہتریٖن آوازِ منٛز تگان پرُن کِہیٖنۍ، نہ، تو پتہٕ تہِ گژھِ یہِ قرآن لگاتار بوزُن۔ یہِ گژھِ دۄہس منٛز دۄیہِ ترٛیٚیہِ لٹہِ قرآن پرُن۔ تہٕ ییٚمہِ ساتہٕ یہِ قرآن پرِ، أمِس گژھِ پانے گژھِ أمِس اکھ محبت اتھ قرآنس سۭتۍ۔ مثلاً بہٕ دِمہٕ مثال، ییٚلہِ اَسہِ کُنہِ چیٖزُک محبت چھِ گژھان، ییٖتِس کالس نہٕ أسۍ سُہ چیٖز حٲصِل چھِ کران، تیٖتِس کالس چھِنہٕ أسۍ پتھ روزان۔ یِتھَے کٔنۍ چھُ قرآن، ییٚمہِ ساتہٕ تۄہہِ قرآنُک محبت گژھِ، أمِس یہِ قرآن کِتھ کٔنۍ پرو أسۍ بہتریٖن آوازِ منٛز، ییٚمہِ ساتہٕ نہٕ یہِ اِنسانس منٛز یہِ محبت پٲدٕ گژھِ، تیٖتِس کالس یہِ شوق پٲدٕ گژھِ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ قرآنٕچ تِلاوت ہیٚچھِتھ کِہیٖنۍ۔ أمِس منٛز گژھِ اکھ شوق گۄڈٕ پٲدٕ گژھُن۔ یہِ گژھِ دۄیہِ ترٛیٚیہِ لٹہِ قرآن آسُن دۄہس پران۔ تہٕ تَمہِ پتہٕ دوٚیِم نۄقطہٕ چھُ یہِ، ییٚمہِ ساتہٕ ییٚلہِ أمِس اِنسانس منٛز یہِ شوق چھُ پٲدٕ گژھان، أمِس چھُ پتہٕ پننہِ خٲطرٕ اکھ اُستاد منتخب کرُن، یُس زن أمِس گایڈنس کرِ وِزِ وِزِ، یُس زن أمِس وتھ ہایہِ زِ ژےٚ کِتھ کٔنۍ چھُ قرآن پرُن۔ أمِس چھُ سُہ اُستاد پننہِ خٲطرٕ منتخب کرُن یُس أمِس مدد کرِ۔ تہٕ أمِس چھُ سُہ قاری پننہِ خٲطرٕ منتخب کرُن۔ مثلاً قاری چھِ واریاہ وٕنکیٚس، مصرٕکۍ قاری چھِ یا ایرانٕکۍ قاری چھِ۔ سُہ اکھ قاری، مثلاً بہٕ دِمہٕ مثال عبدالباسط، محمد صدیق منشاوی یا یِتھَے کٔنۍ شہاد محمد انور، شہاد محمود انور، واریاہ قاری چھِ مصرٕکۍ یِم زن بہتریٖن آوازِ منٛز چھِ تلاوت کران۔ اکھ قاری چھُ منتخب کرُن پننہِ خٲطرٕ تہٕ پتہٕ چھِ تَمے آیہِ سۄ تلاوت کرٕنۍ۔ تہٕ ییٚمہِ ساتہٕ یہِ پریکٹس روزِ کران تہٕ انشاءاللہ اکھ دۄہ واتہِ یہِ ہیٚکہِ، یہِ بنہِ اکھ قاری قرآن۔ تہٕ پتہٕ آسہِ یہِ پننِس اُستادس یہِ وایِس سوزان تاکہِ سُہ اُستاد آسہِ پتہٕ یہِ وٕچھان زِ آیا أمۍ پوٚرا یہِ تلاوت ٹھیٖک کِنہٕ نہ۔ اُستاد ووٚن مےٚ سُہ آسہِ أمِس پانس تگان تلاوت کرٕنۍ۔ أمِس تہٕ اُمید چھِ یِم نۄقطہٕ کٔرۍ مےٚ عرض، انشاءاللہ آسن تُہنٛدِ خٲطرٕ مُفیٖد۔ تہٕ تِکیٛازِ یہِ ویٖڈیو چھُ پتہٕ واریاہ بوٚڑ بنان، تُہۍ چھِو نہٕ ہٮ۪کان پتہٕ یہِ ویٖڈیو چھِو نہٕ تُہۍ وٕچھان کِہیٖنۍ۔ انشاءاللہ کرو بیٚکِس ویٖڈیوس منٛز بیٚیہِ ہن عرض زِ اکھ انسان کِتھ کٔنۍ ہیٚکہِ اکھ قاری قرآن بٔنِتھ۔ اُمید چھِ آزُک ویڈیو آسہِ تۄہہِ پسنٛد آمُت۔ اَسہِ سۭتۍ چھِ کینٛہہ دوست یِم اَسہِ وِزِ وِزِ چھِ تذکر دِوان، أسۍ چھِ یِہُنٛد واریاہ شُکُر گُزار، یِم زَن اَسہِ، مثلاً، بہٕ دِمہٕ ییٚتٮ۪تھ ناو وَنہٕ بہٕ، یِم زَن شاہد حسین بٹ صٲب چھِ، یِم چھِ لیکھان، "I am your big fan." بہٕ ہسا چھُس تُہُنٛد واریاہ بوٚڑ فین۔ أسۍ چھِ واریاہ شُکُر گُزار یِہِنٛدۍ زِ یِم چھِ اَسہِ تذکر دِوان۔ بیٚیہِ چھِ یِم لیکھان، "یہِ تہِ ہسا مےٚ ہیوٚچھمُت چھُ، یہِ ہسا چھُ مےٚ اَمہِ چینلہِ کہِ بدولت ہیوٚچھمُت۔" انشاءاللہ اُمید چھِ یِم تہِ سٲنۍ وٕچھن وٲلۍ آسن، یِمن تہِ آسہِ میلان واریاہ کینٛہہ ییٚمہِ چینلہِ کہِ ذٔریعہٕ۔ انشاءاللہ اُمید چھِ اگر تۄہہِ بیٚیہِ آسہِ مدتٕچ ضروٗرت تہٕ بۄنہٕ کنہِ چھِ لِنک دِتھ واٹس ایپ گروپٕچ، تُہۍ ہیٚکِو واٹس ایپ گروپس منٛز ایڈ گٔژھِتھ تہٕ أسۍ چھِ اتھ منٛز مُختٔلِف تِلاوت سینڈ کران۔ تہٕ بیٚیہِ اگر بیٚیہِ تہِ کُنہِ جایہِ آسہِ گایڈنس ضروٗرت تہٕ انشاءاللہ أسۍ چھِ آمادٕ تُہنٛدِ خٲطرٕ۔ تہٕ اگر أسۍ چھِ یِہوٚے یژھان زِ کشمیٖرس منٛز گژھِ اکھ قرآنی ماحول پٲدٕ گژھُن تہٕ بیٚیہِ تہٕ یہِ قرآنُک دامن تھٲومٕتۍ تہٕ بیٚیہِ اہل بیت اطہار علیہم السلامن ہُنٛد دامن ییٚمہِ ساتہٕ أسۍ تتھ روزو تھپھ کٔرِتھ تہٕ انشاءاللہ یُس اَسہِ پنُن مقصد چھُ أسۍ گژھو تتھ منٛز انشاءاللہ کامیاب۔ تہٕ تُہُنٛد واریاہ شُکُر گُزار شاہد حسین بٹ صٲب تہٕ باقٕے دوست یِم زَن اَسہِ وِزِ وِزِ چھِ تذکر دِوان، أسۍ چھِ واریاہ یِہُنٛد شُکُر گُزار۔ اُمید چھِ آزُک ویڈیو آسہِ تۄہہِ پسنٛد آمُت۔ اگر پسنٛد آسہِ آمُت، پننٮ۪ن دوستن تام تہِ کٔرۍزیو شیئر۔ دُعاہن منٛز تھٲیزیو یاد۔ التماس دعا۔ خدا حافظ۔ صدق الله.